تِمن گنجِ حکمت یِم حدیثِ مصطفیٰ۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ اگر فکرِ ترِ، لوسمٕژن چشمن یی گاش، اگر یِم حدیث فکرِ، پتہٕ ژاروا کٲنٛسہِ لیکھ، پتہٕ دِموا کٲنٛسہِ چوب، پتہٕ کھٮ۪موا کٲنٛسہِ ہُنٛد مال، پتہٕ نِموا باغہٕ منٛز ژوٗنٛٹھۍ پیٖٹۍ ژوٗرِ، پتہٕ نِموا کٲنٛسہِ ہٕنٛز گاو ژوٗرِ، پتہٕ نِموا کٲنٛسہِ ہُنٛد کٹھ ژوٗرِ۔ اگر یہِ فکرِ ترِ گنجِ حکمت، یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ یِم حدیث بوزنہٕ پتہٕ چھُم تمنا یہ جگر لیل و نہار، خوابہٕ منٛز وٕچھِ ہن رسولِ کردگار۔ رۄبا، یہِ کر ییٚمہِ جمٲژ ہٕنٛدِ حقہٕ قبوٗل، ونن وٲلۍ سٕنٛدِ حقہٕ قبوٗل، بوزن والٮ۪ن ہٕنٛدِ حقہٕ قبوٗل، سانٮ۪ن والدینن ہٕنٛدِ حقہٕ قبوٗل۔ وٕچھن نا خوابہٕ منٛدٕے گاہے سُہ سرور۔ مگر ییٚتہِ چھُس ونان، چھُم تمنا یہ جگر لیل و نہار، خوابہٕ منٛز وٕچھِ ہن رسولِ کردگار۔ نعتُک انداز چھُ ونان، شاید چھُس رۄبن کوٚرمُت دعا قبوٗل۔ دپان چھُس، گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ یورٕ کیٛاہ وَنان؟ کینٛہہ تمنا درٛام نا بیٚیہِ لولام، کینٛہہ تمنا درٛام نا بیٚیہِ لولام۔ یا الٰہی رحمت کی آثار ہاو۔